بلکہ دل کی سماعتوں کے حوالے کر لیجیے۔ سبحان اللہ۔ ٹاٹھیو، آیت مبارکہ چھِ، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے مسلمانو، مکمل طور پر، کامل طور پر أژِو دین اسلامس اندر۔ بڑِ ؤنِو، مکمل طور پر أژِو دین اسلامس اندر۔ اہن حض، یہِ آیت کر گٔے نٲزِل؟ فرماوان حضرت عبداللہ ابن سلام، یِم جلیل القدر صحابی چھِ، یِم چھِ یہودی مذہبٕکۍ عٲلم تہِ روٗزمٕتۍ۔ یِم ییٚلہِ مسلمان بنے، یِمو ییٚلہِ ایمان اوٚن برذاتِ حضرت محمد عربی علیہ الصلوۃ والسلام، مسلمان بنے، دپان یِمو وُچھ اتہِ اکھ حکم یہِ، اسہِ پٮ۪ٹھ چھُنہٕ اوٗنٹ سُنٛد ماز کھیوٚن فرض کینٛہہ، وٲجب کینٛہہ، سنت مؤکدہ کینٛہہ، بلکہ یہِ چھُ زیادٕ کھۄتہٕ زیادٕ مباح۔ اہم بات آپ تک پہنچانے جا رہا ہوں، مگر تھوڑا چھُ توجہ کرٕنۍ یُکنتھ۔ اوٗنٹہٕ ماز کھیوٚن چھُ کیٛاہ؟ مباح۔ مباح۔ مباح مطلب گوٚو، کھاؤ گے تو کوئی غم نہیں، نہ کھاؤ گے تو پھر بھی کوئی غم نہیں۔ کھٮ۪نس پٮ۪ٹھ نہٕ ثواب کینٛہہ، ترٛاونس پٮ۪ٹھ نہٕ گۄناہ کینٛہہ۔ یہِ گوٚو مباح۔ دپان أمۍ دوٚپ، اگر بہٕ یہِ مباح ترٛاوٕ، یُس دینِ اسلامس منٛز چھُ، اتھ چھُنہٕ گۄناہ کینٛہہ۔ اگر یہودی مذہبس منٛز چھُنہٕ یہِ کھیوٚن جٲیز کینٛہہ، ییٚتہِ گژھِ ترکِ مباح، ہوٚتہِ بچہِ حرام نِش۔ اہن سا، ترٛایکھ کیٛازِ؟ دوٚپُن، چوٗنٛکہِ بہٕ چھُس یہودی مذہبس منٛز عٲلم۔ واجب ما ترٛووُن، فرض ما ترٛووُن، سنت مؤکدہ ما ترٛووُن؟ نہ حض، أمۍ نہ حض ترٛوو یِمو چیٖزو منٛز کٕہٕنۍ۔ اہن حض، تیٚلہِ کیٛاہ ترٛووُن؟ دپان مباح چھوڑا۔ اگر مباح کوٚرُن ترک، مگر کیٛازِ؟ دپان اس لیے کیا کیونکہ یہ یہودی مذہب میں حرام جانا جاتا تھا، تو پروردگار عالم اور شریعت مصطفیٰ کو یہ گوارا نہ ہوا۔ سبحان اللہ۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ ییٚلہِ اسلامس منٛز ژاو، تیٚلہِ ژاو برابر۔ مکمل طورس پٮ۪ٹھ۔ تو آیوا کتھ سمجھ؟ ژےٚ چھُیا ماز کھیوٚن، ژٕ کھےٚ یا نہ کھےٚ، کٕہٕنۍ غم چھُنہٕ، مگر بیٚیِس مذہب کِس تعظیٖمس منٛز چلہِ نہٕ ترٛاوُن کینٛہہ۔ ژٕ ترٛاو، پننہِ خوشی ترٛاو، مگر غٲرن ہٕنٛدِس طریٖقس پٮ۪ٹھ یا غٲرن ہٕنٛدِس تعظیٖمس منٛز مہٕ ترٛاو۔ یہ اس لیے بتاتا ہوں، محرم الحرام کے ایام چھِ چلان۔ پٔتمٮ۪ن دۄہن وُچھ مےٚ واریاہ یِم پانس اہل سنت والجماعت ونان، کرٛہِنۍ پلو لٲگۍ لٲگۍ نظرِ گژھان۔ ہاں؟ بے شک۔ مےٚ واریاہ ہسا واریاہ۔ کُنہِ جایہِ چھا شریعت اسلامن ووٚنمُت کرٛہِنۍ پلو لاگٕنۍ گٔے امام حسین سُنٛد محبت کرُن؟ کرٛہِنۍ پلوَن منٛزٕے یوت چھا امام حسین سُنٛد محبت یِوان أتھۍ؟ کیا یہ اسلام ہے؟ أڑۍ چھِ گژھان، حالانکہ أسۍ چھِ دپان 10مہِ محرم، ژٕ خاندر کر یا مہ کر، شرعاً مباح ہے، کرو گے تو کوئی گناہ نہیں، چھوڑو گے تو کوئی گناہ نہیں۔ واریاہ درٛاے تِم، ہے، امہِ دۄہ چھِ أڑۍ کران خاندر، ہتا شریعتن چھا حرام کوٚرمُت؟ تۄہہِ چھُوا کتھ سمجھ یِوان؟ بالکل حض۔ حضرت عبداللہ ابن سلام چھِنہٕ ماز کھٮ۪وان کینٛہہ۔ ترکِ واجب نہیں، ترکِ فرض نہیں، ترکِ سنت مؤکدہ نہیں، مباح کا ترک ہو رہا ہے، مگر شریعت کا مزاج یہ ہے، ہم اسے گوارا نہیں کریں گے۔ اہن حض، کیٛازِ؟ دپان یہِ چھُ غٲرن ہُنٛد تعظیٖم گژھان۔ اب آپ کیا کر رہے ہیں؟ کپڑے سیاہ پہنے جا رہے ہیں، کرٛہُن پلو چھُ یِوان لاگنہٕ۔ یہ کس کا طریقہ ہے؟ کیا اہل سنت کا طریقہ ہے؟ کیا ان مسلمانوں کا طریقہ نہیں؟ نہ ٹاٹھیو، ہم جس طرح ناصبیت پر لعنت کرتے ہیں، اسی طرح رافضیت پر بھی لعنت کرتے ہیں۔ بے شک ضرور۔ نعرۂ تکبیر، نعرۂ رسالت، اسلام، سالانہ صوت الاولیاء کانفرنس، آل جموں و کشمیر تحریک صوت الاولیاء۔ مزاج سمجھو، اسلامٕچ فکر وٕچھو کیٛاہ چھِ۔ حضور علیہ الصلوۃ والسلام نیوٗ تشریف مدینہ پاک۔ بڑِ ؤنِو، کوٚت نیوٗکھ تشریف؟ ییٚلہِ مدینہ پاک وٲتۍ، اللہ اللہ، اے مسلمانو، ییٚلہِ تشریف نیوٗ جناب محمد عربی علیہ الصلوۃ والتسلیم مدینہ پاک، دپان اتہِ ٲسۍ یوم عاشورہ، 10مہِ محرم الحرام، یہودی روزٕ تھاوان۔ بڑِ ؤنِو، کیٛاہ ٲسۍ کران؟ روزٕ۔ روزٕ تھاوان۔ روزٕ تھاوان، روزٕ تھاوٕنۍ چھا عبادت کرٕنۍ کِنہٕ خلاف شرع کٲم کرٕنۍ؟ عبادت۔ عبادت۔ روزٕ رٕژ کٲم۔ حضور علیہ الصلوۃ والسلام فرماوان، میانیو یارو، یِم کیازِ امہِ 10مہِ محرم روزٕ تھاوان؟ دپان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اتھ دۄہس تعظیٖم کران۔ بڑِ ؤنِو، کیٛاہ چھِ کران؟ اچھا، کیازِ؟ دوٚپُن، امہِ دۄہ چھِ حضرت موسیٰ کلیم اللہس نجات میلیمٕژ۔ حضوٗرو فرموو، تیٚلہِ چھِ یِہنٛدِ کھۄتہٕ أسۍ روزٕ تھاونس زیادٕ حقدار۔ کتھ چھا سمجھ یِوان؟ اگر یِم چھِ تھاوان امہِ موٗجوٗب روزٕ، تیٚلہِ چھِ یِہنٛدِ کھۄتہٕ أسۍ زیادٕ کیٛاہ؟ حقدار۔ اہن حظ یا رسول اللہ، أسۍ کیٛاہ کرو؟ فرموو، خالفوا الیہود، تُہۍ چھِو زیادٕ حقدار اتھ دۄہس تعظیٖم کرٕنۍ، مگر أسۍ کیٛاہ کرو؟ ٹاٹھہِ محبوب، روزے کروا بند؟ دوٚپُن، نہ نہ، مخالفت کرو۔ بڑِ ؤنِو، کیٛاہ کٔرِو؟ کٕہٕنٛز حظ؟ فرموو، خالفوا الیہود۔ فرموو، تُہۍ کٔرِو یہوٗدٮ۪ن ہٕنٛز مخالفت۔ یِم چھِ تھاوان صرف 10مہِ، صوموا التاسعہ والعاشرہ۔ یِم چھِ 10مے یوت روزٕ تھاوان، تُہۍ تھٲیزیو 9مہِ تہِ تہٕ 10مہِ تہِ۔ سبحان اللہ۔ کُنہِ رنگہٕ رٔلۍزیو نہٕ یِمن سۭتۍ، کانٛہہ چیٖز رلٲیزیو نہٕ یِمن سۭتۍ۔ اسہِ کیٛاہ چھُ گژھان؟ أسۍ نِمو کرٛہنہِ پچہِ گٔنٛڈۍ گٔنٛڈۍ، أسۍ نِمو تِم چیٖز کٔرۍ کٔرۍ، یِم نہ شریعت کِس مزاجس پسند، نہ عوام اہل سنتس پسند۔ یہ اگر پسند ہے تو ان لوگوں کو پسند ہے جو صحابہ کرام کے حق میں گالیاں دیا کرتے ہیں۔ استغفر اللہ۔ چھا کتھ سمجھ یِوان؟ أسۍ کیٛاہ چھِ ونان؟ حدیث رسول چھُ، ییٚلہِ ژےٚ وۄنۍ مشابہت کٔرٕتھ، یا بن پۄختہٕ، نیٖم کتھ چھُکھ بنان؟ من تشبہ بقوم فہو منہ۔ حضور علیہ الصلوۃ والتسلیم فرماوان، ییٚمۍ انسانن کٲنٛسہِ قومس سۭتۍ مشابہت کٔر، سُہ چھُنہٕ مکمل مسلمان۔ اہن حظ، سُہ کیٛاہ؟ فہو منہ، سُہ چھُ تمے قوم منٛز نفر۔ آپ نے رافضیوں کا طریقہ اختیار کیا ہے تو حدیث کے موافق یہ سمجھا جائے گا، من تشبہ بقوم فہو منہ، یُس ییٚمِس سۭتۍ مشابہت تھایہِ، سُہ چھُ تمے قوم منٛز۔ کتھ چھُوا سمجھ یِوان؟ یُس یتھ سۭتۍ کیٛاہ تھایہِ؟ مشابہت تھایہِ، سُہ چھُ یِوان تٔتھۍ قومس منٛز گٔنٛزراونہٕ۔ ٹاٹھیو، تۄہہِ چھِ أسۍ یہِ گُزٲرِش کران، تُہۍ رٔٹِو اہل سنتُک طریٖق۔ ہم امام حسین سے محبت کرنے والے ہیں، مگر محبتُک تقاضہٕ چھُنہٕ رافضین ہٕنٛدِس طریٖقس پٮ۪ٹھ کاربند روزُن کینٛہہ، کرٛہِنۍ پلو لاگٕنۍ کینٛہہ۔ سانیو علماء چھُنہٕ کُنہِ جایہِ تہِ یہِ اجازت دیُتمُت، تُہۍ کیٛاہ لٲگِو یِمن دۄہن کرٛہِنۍ پلو۔ اہن حظ، کیٛازِ؟ دوٚپُکھ، امہِ موٗجوٗب یہِ چھُ غٲرن سۭتۍ مشابہت گژھان۔ شریعتس چھُنہٕ یہِ مزاج، تُہۍ کیٛاہ رٔٹِو غٲرن ہُنٛد طریٖقہٕ تہٕ أسۍ کیٛاہ دِمو تۄہہِ چھوٗٹ؟ صحابی رسول اگر مباح کا ترک کرتے کسی دوسرے قوم کی تعظیم کے لیے، یہ جائز نہیں۔ ژٕ چھُکھ غٲرن ہٕنٛدِس وتہِ پٮ۪ٹھ، بیٚیہِ چھُکھ دپان بہٕ چھُس عزت تہٕ احترام کران۔ نہیں، نہیں، یہ جائز نہیں۔ مگر ذمہ دٲری سان بوٗزِو بیٛاکھ کتھ۔ یِتھ پٲٹھۍ نہٕ اَسہِ یِمن نیٖم رافضین سۭتۍ کانٛہہ تعلق، بدعقیدوں سے تو ہمارا ہے ہی نہیں تعلق۔ اتھ علاوٕ کرٕ بہٕ گُزٲرِش، یۄس مےٚ پرسنلی گُزٲرِش چھِ تِمن ماسٹر حضراتن سۭتۍ، یِم پٔتِم ویڈیو وائرل گٔے، پنٕنۍ ماسٹری بچاونہٕ خٲطرٕ، پنٕنۍ نوکری بچاونہٕ خٲطرٕ، یا صرف خوشامد خٲطرٕ بنٲے تِمو مسلمان بچن بھگوان۔ نٔے بچہٕ آے، تِمو لوگُس پاٹھ پرُن۔ یِم چھا ویڈیو وائرل کِنہٕ کِہیٖنۍ نہٕ؟ اسکولوں میں ہوا، بچے مسلمان ہیں۔ پاٹھ پڑھنے والے بچے مسلمان ہیں۔ جنہیں بھگوان بنایا گیا وہ مسلمان ہے، اساتذہ مسلمان ہے۔ مےٚ ؤنِو ٹاٹھیو، یہ سب چیزیں کفر ہے۔ یِم یِم یِمن چیٖزن منٛز ملوث آسن، یِم یِم یِمن چیٖزن پٮ۪ٹھ رٲضی آسن، تِمن سارنٕے چھُ نکاح تہِ نَیہِ کرُن، تِمن سارنٕے چھُ کلمہٕ تہِ نَیہِ پرُن۔ بے شک۔ کیازِ شریعتس چھُنہٕ سُہ مزاج پسند کینٛہہ یُس مزاج غٲرن ہُنٛد آسہِ۔ شریعتس چھُ پنُن مزاج۔ من تشبہ بقوم فہو منہ۔ ٹاٹھیو، تۄہہِ کیٛاہ گوٚوٕ؟ تُہۍ چھِو امہِ وتہِ واپس آمٕتۍ۔ حضور علیہ الصلوۃ والسلام فرماوان، تۄہہِ چھا پَے؟ مثلی و مثلکم، دپان تُہنٛز مثال تہٕ میٲنۍ مثال چھِ کمثل رجل اوقد نارا۔ میٲنۍ مثال تہٕ تُہنٛز مثال چھِ تٔمِس شخصہٕ سٕنٛدۍ پٲٹھۍ، ییٚمۍ أکِس جایہِ نار زول۔ فجعل الجنادب والفراش۔ فرمان پتہٕ کیٛاہ سپدیو؟ یقعن فیہا، ییٚلہِ أمۍ یہِ نار زول، یِم پمپوتر ٲیَتھ أنٛدۍ أنٛدۍ، یِم ہیٚتِن أتھۍ منٛز وسٕنۍ۔ پنُن پان زالنہٕ خٲطرٕ۔ دپان، یہِ شخص کیٛاہ اوس کران؟ دپان، یہِ اوس یِمن انان رٔٹۍ رٔٹۍ واپس تہٕ ژلراوان دوٗر دوٗر، مگر تِم ٲسۍ نہٕ دوٗر دوٗر ژلان۔ ڈاٹھیو، حضور علیہ الصلوۃ والسلام ارشاد فرماوان، دپان، "وانا آخذ بحجرکم"، فرماوان، ہتوا بہٕ چھُسو تۄہہِ پٔتۍ کِنۍ تھپھ کٔرۍ کٔرۍ، بہٕ چھُسو تۄہہِ رُکاوان۔ "وانا آخذ بحجرکم"، بہٕ ہسا چھُسو رُکاوان، کمرن چھُسو تھپھ کٔرۍ کٔرۍ، اتھ نارِ جہنمس قریب مہ گٔژھِو۔ مگر تُہۍ کیٛاہ چھِو؟ تُہۍ چھِو وۄٹہٕ ترٲے ترٲے میانیو دستِ پاکو منٛز نیٖرِتھ ژلان تہٕ لگاوان چھِو أتھۍ نارس منٛز وۄٹھ۔ لہذا ییٚمہِ معتبر ذمہ دار سٹیج سان چھُس بہٕ پننِس عوامس یِہے گُزٲرِش کران، یُس طریٖقہٕ غٲرن ہُنٛد آسہِ، اسلام چھُو نہٕ تتھ غٲرن ہٕنٛدِس طریٖقس پٮ۪ٹھ روزنُک اجازت دِوان، بلکہ یُس ییٚمہِ شریعت کہِ نظام نِش دوٗر گژھِ، دربارِ محمد عربی علیہ الصلوۃ والسلام نِش دوٗر گژھِ، تٔمِس چھُ یِہوٚے در بدر یوں ہی خوار پھرتے ہیں۔ ہاں؟ سُہ چھُ یوں ہی در بدر آسان پھیران، تٔمِس چھُنہٕ پتہٕ کانٛہہ ٹھِکانہٕ میلان۔ لہذا چھِ ضروٗرت، یِم نیم رافضی آسن، ان سے بھی اپنے ایمان کو بچاؤ۔ غیر مقلد وہابیت ہوں گے، ان سے بھی اپنے ایمان کو بچاؤ۔ اور جہاں کفرستان بننے کی کوشش ہو رہی ہے، ٹاٹھیو، وہ تتٮ۪تھ تہِ بچٲیِو پنُن دینی ایمان۔ یِہوٚے چھُ پیغام، وما علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نعرۂ تکبیر، نعرۂ رسالت، آل جموں و کشمیر تحریک صوت الاولیاء۔ چونکہ مےٚ کریاو پننہِ جوائنٹ سیکرٹری حضرت علامہ مولانا محمد اسحاق ڈار صٲبُن عٲدۍ اعلان، تہٕ تِمو اوٚن تشریٖف، وۄنۍ چھُس بہٕ تِمنٕے دعوت دِوان، تِم کٔرِن پننیو ذٔریعن خیالاتو سۭتۍ اَسہِ فیض یاب تہِ۔